اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ٹاٹے بچو کلاس سیونتھ سبجیکٹ ساینس چپٹر نمبر فور ہیٹ یہ پوٚر اسہِ راتھ اتھ منٛز پوٚر اسہِ راتھ ہیٹ ٹیمپریچر ہاٹ اینڈ کولڈ اوبجیکٹس پوٚر اسہِ کلنِکل تھرمومیٹر پوٚر اسہِ آز چھِ اسہِ پرنہٕ سی بریز سمندری ہوا جوٗرِنگ دَ ڈے دَ لینڈ ہیٹٕز اَپ فاسٹر دین دَ سی یہِ چھِ اَسہِ پَتہ کہِ جوٗرِنٛگ دَ ڈے دۄہَس چھِ زیادٕ یُس یہِ سٲنۍ زٔمیٖن چھِ زیادٕ ہیٖٹ اَپ گژھان دین سی سَمندر کھۄتہٕ چھِ زیادٕ گرما سٲنۍ لینٛڈ زٔمیٖن وارٕم اَیَر ایبو دَ لینٛڈ رایزِز یُس گرم آوا چھِ یہِ چھِ اَمہِ زٔمیٖن پٮ۪ٹھ ہیوٚر کھَسان اینڈ کوٗلڈَر اَیَر فرٛام دَ سی ٹیکٕس اِٹٕس پٕلیس یہِ چھُ گژھان سَمندرَس منٛز یہِ گرم ہوا تہٕ اورٕ چھِ یِوان اَسہِ سرٕد ہوا وارٕم اَیَر فرٛام دَ لینٛڈ موٗز ٹُوٲڈٕز دَ سی یُس یہِ وارٕم اَیَر چھِ یہِ چھِ گژھان سَمندرَس کُن تہٕ اورٕ چھِ اَسہِ یِوان سرٕد ہوا ٹُو کَمپٕلیٖٹ دَ سایکَل اَمہِ سۭتۍ چھِ یہِ سایکَل گژھان کَمپٕلیٖٹ دِس پرٛوڈوٗس اَسہِ سی بریٖز اَتھ چھِ وَنان سی بریٖز فرٛام دَ سی ٹُو دَ لینٛڈ ییٚلہِ یہِ سَمندر پٮ۪ٹھ سی پٮ۪ٹھ لینٛڈَس کُن یِوان چھِ یہِ ہوا اَتھ چھِ وَنان سی بریٖز بیٚیہِ گوٚو لینٛڈ بریٖز ایٹ نایٹ دَ لینٛڈ کوٗلٕز فاسٹَر دین سی أسۍ چھِ وٕچھان راتَس چھِ سٲنۍ زٔمیٖن سردا سَمندر کھۄتہٕ سٲنۍ زٔمیٖن چھِ زیادٕ سردا سَمندر کھۄتہٕ یہِ چھُ اَمیُک اَپوزِٹ دَ وارٕم اَیَر ایبو دَ سی رایزِز سَمندرَس پٮ۪ٹھ یُس یہِ گرم ہوا چھُ آسان سَمندرَس منٛز یہِ چھُ ہیوٚر کھسان تہٕ یہِ چھُ ہیوٚر کھسان یُس سٲنۍ زٔمیٖن سرٕد چھِ آسان یہِ چھِ گژھان سَمندرَس کُن دِس وارٕم اَیَر اِز رِپلیسٕڈ باے کوٗلڈَر اَیَر فرٛام دَ لینٛڈ پرٛوڈوٗسِنٛگ اے لینٛڈ بریٖز یہِ چھِ اَتہِ پرٛوڈوٗس کران لینٛڈ بریٖز ٹرٛانسفَر آف ہیٖٹ أسۍ وٕچھو وۄنۍ ہیٖٹ کِتھ پٲٹھۍ چھِ گرمی کِتھ پٲٹھۍ چھِ ٹرٛانسفَر گژھان اَکہِ چیٖز پٮ۪ٹھ بیٚکِس چیٖزَس تانۍ ہیٖٹ فٕلوز فرٛام اے ہاٹَر اوٚبجیکٹ ٹُو اے کولڈَر اوٚبجیکٹ یُس یہِ ہیٖٹ چھِ یہِ چھِ ٹرٛانسفَر گژھان یہِ چھِ فٕلو گژھان یہِ چھِ گرم چیٖز پٮ۪ٹھ پَکان سردَس کُن نہ کہِ سرٕد چیٖز پٮ۪ٹھ چھِ پَکان گرمَس کُن یہِ چھِ پَکان یُس چیٖز گرم آسہِ تَمہِ پٮ۪ٹھ چھِ گژھان یہِ کولڈَر اوٚبجیکٹَس کُن اَنٹِل بوتھ اوٚبجیکٹٕس ریٖچ ایٹ دیٹ سیم ٹیمپریچَر یہِ چھُ توٚتامَتھ گژھان یوٚتام یِم دۄنوَے اوٚبجیکٹٕس سیم ٹیمپریچَر یِم دۄنوَے آسہِ پَتہٕ سیم ٹیمپریچَر دَ ہیٖٹ فٕلوز فرٛام اے باڈی ایٹ اے ہایَر ٹیمپریچَر ٹُو اے باڈی ایٹ اے لووَر ٹیمپریچَر ہیٖٹ چھِ فٕلو گژھان اَکہِ باڈی پٮ۪ٹھ یُس باڈی ہایَر ٹیمپریچرَس پٮ۪ٹھ آسہِ ٹُو اے باڈی ایٹ لووَر ٹیمپریچَر تَتھ باڈی تامَتھ یُس لووَر یَتھ کَم آسہِ ٹیمپریچَر دِیَر آر تھری ویز اِن وِچ ہیٖٹ کین فٕلو فرٛام وَن اوٚبجیکٹ ٹُو اَنَدَر اَسہِ نِش چھِ ترٛےٚ ویز ترٛےٚ میتھڈ ییٚمہِ سۭتۍ أسۍ وٕچھان چھِ کہِ ہیٖٹ کِتھ پٲٹھۍ چھِ فٕلو گژھان اَکہِ اوٚبجیکٹ پٮ۪ٹھ بیٚکِس اوٚبجیکٹَس تانۍ دیٖز آر کَنڈَکشَن کَنویکشَن اینڈ ریڈیشَن اَکھ چھِ کَنڈَکشَن بیٚیہِ چھِ بیٛاکھ میتھڈ کَنویکشَن ریڈیشَن کَنڈَکشَن اِٹ اِز دَ پرٛوسٮ۪س باے وِچ ہیٖٹ اِز ٹرٛانسفٲڈ فرٛام دَ ہاٹَر اینڈ ٹُو دَ کولڈَر یہِ چھُ سُہ پرٛوسٮ۪س یَتھ منٛز ہیٖٹ چھِ ٹرٛانسفَر گژھان تبدیٖل گژھان اَکہِ ہاٹَر اوٚبجیکٹ پٮ۪ٹھ ہاٹَر اینٛڈ پٮ۪ٹھ گژھان چھِ کولڈرَس تانۍ کولڈَر اوٚبجیکٹَس تانۍ سرٕد چیٖزَس تانۍ اَتھ چھِ وَنان کَنڈَکشَن یہِ چھِ گژھان اَکثر سالِڈَن منٛز بیٛاکھ گوٚو کَنویکشَن اِٹ اِز دَ فٕلو آف ہیٖٹ تھرٛوٗ اے فٕلوٗڈ یہِ چھِ سُہ فٕلو آف ہیٖٹ یُس تھرٛوٗ فٕلوٗڈ گژھان چھِ تھرٛوٗ لِکوِڈ گژھان چھِ فرٛام پٕلیس آف ہایَر ٹیمپریچَر یِم ہایَر ٹیمپریچرَس پٮ۪ٹھ آسان لِکوِڈ ٹُو اے پٕلیس آف لووَر ٹیمپریچَر تِم چھِ گژھان ہایَر ٹیمپریچَر پٮ۪ٹھ تہِ لووَر ٹیمپریچرَس کُن باے موٗمینٛٹ آف فٕلوٗڈ اَتھ منٛز چھِ موٗمینٛٹ آف فٕلوٗڈ گژھان فرٛام ہایَر ٹیمپریچَر ٹُو لووَر ٹیمپریچَر ریڈیشَن اِٹ اِز دَ موڈ آف ٹرٛانسفَر آف ہیٖٹ اِن وِچ اٮ۪نَرجی اِز ڈایریکٹلی ٹرٛانسفٲڈ یہِ چھُ سُہ موڈ آف ٹرٛانسفَر آف ہیٖٹ یَتھ منٛز یہِ اٮ۪نَرجی چھِ ڈایریکٹلی ٹرٛانسفَر گژھان اَکہِ اوٚبجیکٹ پٮ۪ٹھ بیٚکِس اوٚبجیکٹَس تانۍ اِٹ ڈز ناٹ نیٖڈ اینی مِٹیٖریَل میٖڈیَم اَتھ منٛز چھَنہٕ کُنہِ تہِ میٖڈیَمٕے ضوٚرَتھ یہِ چھِ ڈایریکٹلی گژھان ٹرٛانسفَر فرٛام وَن اوٚبجیکٹ ٹُو اَنَدَر اوٚبجیکٹ ڈارٕک کَلٲڈ اوٚبجیکٹٕس ایبزارب ریڈیشَن بیٹَر دین دَ لایٹ کَلَر اوٚبجیکٹٕس یِم ڈارٕک کَلٲڈ اوٚبجیکٹٕس آسان چھِ یِم چھِ زیادٕ ریڈیشَن ایبزارب کَران جَزٕب کَران دین لایٹ کَلٲڈ اوٚبجیکٹٕس یِمَن اوٚبجیکٹَن کَم رنٛگ آسہِ تَمہِ کھۄتہٕ چھِ زیادٕ گژھان ڈارکَن منٛز دیٹ اِز دَ ریٖزَن وی فیٖل مور کَمفٲٹیبٕل اِن لایٹ کَلٲڈ اوٚبجیکٹٕس اِن دَ سَمَر تَوَے چھِ أسۍ گَرمَس منٛز لاگان لایٹ کَلٲڈ اوٚبجیکٹٕس أسۍ چھِنہٕ زیادٕ ڈارٕک کَلٲڈ اوٚبجیکٹٕس لاگان کیٚنٛہہ کیٛازِ تِم چھِ زیادٕ ایبزارب ریڈیشَن کَران تِمَن منٛز چھِ اَسہِ گرم گژھان ووٗلَن کُلاتھٕس کیٖپ اَس وارٕم جوٗرِنٛگ وِنٹَر
یِم گرم پَلو چھِ آسان یِم چھِ أسۍ تھاوان وِنٹرس منٛز موسم سردی سردی اَتھ منٛز چھِ تھاوان سرماہَس منٛز چھِ تھاوان یہِ اَسہِ گرم. اِٹ اِز سو بِکاز ووٗل اِز پُور کَنڈَکٹر آف ہیٖٹ. یُس ووٗل چھُ آسان یہِ چھُ پُور کَنڈَکٹر آف ہیٖٹ آسان. یہِ چھِ سٲرٕے ہیٖٹ پانَس منٛز ایبزارٕب کران. اینڈ اِٹ ہیز اَیَر ٹرٛپٕڈ اِن بِٹویٖن دَ فایبٲرٕس. یُس یہِ فایبَر چھِ یہِ چھِ اَیَر ٹرٛیپ کران. تَوَے چھِ اَمہِ ووٗلَن کُلاتھو منٛز اَسہِ گرم گژھان. آز پَرو یُتُے صُبحَس کَرو أسۍ اَمِچ ایٚکزَرسایز.